خانٛدارو، خانٛدارو۔ ہے، کُس ہا چھُکھ؟ مُسافِر چھُس۔ مُسافِر؟ مُسافِر۔ کیٛاہ دٔلیٖل؟ راے خۄدا۔ ہے یارٕ، مےٚ حظ چھُ پننُے ٹٮ۪نشن گوٚمُت، کیٛاہ راے خۄدا دِمہٕ ژےٚ؟ کۄلو ویری، کۄلو ویری، کۄلو ویری، مولو مَرِ دِس۔ وۄزُل دِتہٕ، سفید دِتہٕ، کرٛہُن دِتہٕ، دِس۔ ہے، یَپٲرۍ مےٚ نہ حظ چھِ کِہیٖنۍ، نیر یَپٲرۍ، مےٚ حظ چھُ پننُے ٹٮ۪نشن ووٚتھمُت۔ ژٕ چھُکھ بوٚڑ مۄہنیوٗ، دِسا وۄنۍ۔ بوٚڑ حظ چھُس، پَتہٕ چھُسو بہٕ چانی خٲطرٕ بوٚڑ مۄہنیوٗ۔ خۄدا کٔری یٲری۔ تہٕ مےٚ چھِ یٲری کٔرمٕژ۔ وۄنۍ دِتہٕ کینٛژھا۔ دوٚپمَے نا، مےٚ نہ حظ چھُے کِہیٖنۍ۔ دِ 1000 رۄپیہِ۔ ژٕ کیٛاہ پانَے فٲصلہٕ کران 1000 رۄپیہِ؟ دِ 500 رۄپیہِ۔ دوٚپمَے، مےٚ چھُے نہٕ کِہیٖنۍ، یَپٲرۍ نیر۔ دِ 100 رۄپیہِ۔ دوٚپمَے، مےٚ چھُے نہٕ کِہیٖنۍ۔ تہٕ بَڑٕ کوٚت دیُتُکھ ژٕ یارٕ؟ دِ وۄنۍ۔ تَلہٕ پَتھ وَن۔ دِ وۄنۍ رۄپیہِ۔ ژٕ کیٛاہ پٮ۪ٹھ پٮ۪ٹھ کھسان؟ وۄنۍ دِ کِراے رۄپیہِ۔ چھُمٕے نہٕ۔ ژۄنہِ تہِ چھےٚ نہ؟ نہ، کِہیٖنۍ چھُم نہٕ۔ ٲٹھَن تہِ چھےٚ نہ؟ نہ حظ، کِہیٖنۍ چھُم نہٕ۔ کِہیٖنۍ چھُے نہ؟ کِہیٖنۍ چھُم نہٕ۔ وۄتھ مےٚ سۭتۍ۔ ہے، کوٚت؟ بیٚچھنہِ۔ ہے، ژٕ کیٛاہ وَنان مےٚ؟ بیٚچھِنۍ؟ ژٕ کیٛاہ وَنان مےٚ؟ بیٚچھنہِ؟ نیر، نیر، نیر۔ اکھ گوٚو بیٚچھُن، بیٚیہِ گوٚو تالہِ کھسُن۔ یِمو مُسافِرو تُل اَسہِ جوڑٕ ییٚتہِ۔ پَنٕنۍ پریشٲنی۔ آے خۄدایو، آے، آے خۄدایو، آے، آے کٲفُر گوم، کیٛاہ گوٚو؟ کٲفُر گوم خۄدایو، آے خۄدایو، کٲفُر گوم۔ آے چوکُر کٔرِو پروردگار کریٖمہ، کیٛاہ گوٚو؟ آے، آے چوکُر گوٚو، کیٛاہ گوٚو؟ آے، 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 آے۔ آے، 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 چوکُر گوٚو، آے، آے، خۄدایو۔ ہے، ٹاٹھا، کیٛاہ حظ دٔلیٖل؟ ہے، کِک دَپان چھُکھ، کیٛاہ دٔلیٖل؟ ہے، ڈاکٹر دِتا۔ ٹاٹھا، بَنہِ۔ ہے، ڈاکٹر دِتا، ہے، مےٚ گوٚو اُدم پوٚرُم پوٚر، ہے۔ ہے، پَکھ حظ ٹاٹھا، پَکھ حظ۔ ہے، وارٕ وارٕ، زَن چھُ چَلُن۔ آے، آے، آے۔ پَکھ حظ ٹاٹھا، وٲتۍ حظ ڈاکٹرَس نِش، اللہ تعالیٰ حظ کَرِ احسان۔ آے، آے۔ چلو، ڈاکٹر صٲبَس دِیِو نظر۔ سسٹر، جلدی آ جاؤ۔ پیشنٹ ووت سیریس۔ أمِس کیٛاہ حظ دٔلیٖل؟ راتھ تام حظ اوس ٹھیٖک۔ آ، أمِس کر پٮ۪ٹھ ووت یہِ؟ أمِس حظ گوٚو پٔتِم 2 گٲنٛٹہٕ حظ۔ بچپن پٮ۪ٹھ ما اوسُس؟ نہ حظ نہ۔ وۄنۍ گوٚو ٹھیٖک۔ آے لَگیو وۄنۍ تہِ۔ وۄنۍ گوٚو ٹھیٖک۔ ٹھنڈٕ کا ٹھیٖک گوٚس۔ آ، لَگیو۔ وۄنۍ ژوٚل زنٛگن واجہِ پاجہِ مٲرِتھ تہِ سا۔ آ، وۄنۍ گوٚس ٹھیٖک۔ آے لَگیو وۄنۍ تہِ۔ ہے، ژےٚ آسے وُنِس تام زنٛگن وَچہِ گوٚمُت، ژٕ کِتھ پٲٹھۍ گوٚوُکھ ٹھیٖک؟ وۄنۍ گوس بہٕ سورُے ٹھیٖک۔ مےٚ گوٚو زنٛگن ژوٚل مےٚ وَچہِ پَچھ۔ ژٕ کیٛاہ اورٕ یورٕ وٕچھان؟ ژٕ اوسُکھ گۄڈَے ٹھیٖک۔ سسٹر، جلدی پردٕ لاو، پردٕ لاو جلدی۔ ژےٚ حظ چھُے مول سیریس۔ راتھ تام حظ اوس ٹھیٖک۔ اس کو پردہ ڈالو۔ یہِ ترٛاوُس پَتھ پَہمَتھ۔ سسٹر، روٗزِو تُہۍ یِکُن۔ کیٛاہ حظ چھُ أمِس ناو؟ أمِس کیٛاہ حظ ناو؟ أمِس حظ رمضان، محمد رمضان حظ ناو۔ تُہۍ گٔژھِو بازر تام، تُہۍ أنِو دوا، 6 ریٚتۍ ییٖزیو تُہۍ بیٚیہِ۔ ہے، تُہۍ کیٛاہ حظ وَنان 6 ریٚتۍ ییٖزیو؟ تُہۍ چھِو حظ ڈاکٹرٕے؟ اہن حظ، آ، أسۍ چھِ ڈاکٹرٕے۔ تِکیٛازِ یہِ چھُ اَسہِ کوماہَس منٛز ترٛاوُن، 6 ریٚتۍ ترٛاوُن تَتہِ مِشیٖن منٛز۔ 6 ریٚتۍ نیرِ ٹھیٖک گٔژھِتھ تورٕ۔ تہٕ نیٖرِو، أنِو تُہۍ دوا۔ اَدٕ حظ، ٹھیٖک حظ چھُ۔ سسٹر، آو اس کو اٹھائیے۔ چلو، چلو ڈریسنگ روم میں۔ ڈاکٹر صٲب، تُہۍ چھِو وۄنۍ مطمئن کہِ یہِ گژھِ وۄنۍ ٹھیٖک؟ یہِ گژھِ ٹھیٖک، مگر تۄہہِ چھو پتہ، یَتھ مِشیٖن منٛز اَسہِ تھاوُن اوس، سۄ مِشیٖن چھِ آلریڈی خراب۔ سۄ مِشیٖن چھِ آلریڈی خراب، وۄنۍ تھوٚو اَسہِ واشنگ مِشیٖن۔ ڈاکٹر صٲب، مِشیٖن چھِ خراب، یَتھ منٛز اَسہِ یہِ تھوٚو، سُہ کیٛاہ چھُ تیٚلہِ؟ سۄ چھِ واشنگ مِشیٖن۔ سسٹر، یہِ کتھ تھٲیزیو پننہِ جایہِ، تِکیازِ اگر نٮ۪بر یہِ کتھ لٔج، تہٕ اسہِ ڈاکٹرن گژھِ توہین۔ یہِ ونتم، کمپاوڈر آوا ڈیوٹی پٮ۪ٹھ آز؟ نہ حظ، سُہ چھُ لیٖو، تٔمِس چھِ لیٖو تھٲومٕژ دۄن دۄہن۔ اکھتُے ٲس مےٚ تہِ دۄن دۄہن لیٖو تھاوٕنۍ، کیازِکہِ مےٚ چھُ سالس گژھُن، تَمے موٗجوٗب۔ سسٹر، کینٛہہ چھُنہٕ پرواے، تُہنٛز لیٖو کرٕ بہٕ پانے سینکشن۔ نیٖرِو تُہۍ خۄدایس حوالہٕ۔ اَدٕ حظ ڈاکٹر صٲب، ٲسِن اِجازت، بہٕ نیرٕ۔ نیٖرِو۔ سر، سر، کیا بات ہے؟ ڈاکٹر محسن۔ یس سر۔ گۄڈٕ ؤنۍ تو تُہۍ مےٚ اکھ چیٖز۔ أنٛدرٕ کَنہِ چھِ یہِ واشنگ مِشیٖن تھٲومٕژ؟ سر، یہِ چھِ اَسی تھٲومٕژ۔ مگر سُہ پیشنٹ کَتہِ چھُ، یُس کوماہَس منٛز اوس گوٚمُت؟ سر، یَتھ مِشیٖن منٛز سُہ تھاوُن اوس، سۄ ٲس آلریڈی خراب گٔمٕژ۔ پتہٕ زون اَسہِ مُنٲسِب، أسۍ ترٛاوون یہِ واشنگ مِشیٖن منٛز۔ Oh my God! Doctor Mohsin. یس سر۔ ژٕ وَن تہٕ مےٚ اکھ چیٖز، ژٕ وَن مےٚ اکھ چیٖز، ژےٚ کَتہِ چھَتھ یہِ ٹریننگ کٔرمٕژ؟ ژےٚ کَتہِ چھَتھ یہِ ڈاکٹر ٹریننگ کٔرمٕژ؟ سر، اَمہِ خٲطرٕ چھِ مےٚ واریاہ محنت کٔرمٕژ سر۔ بِلکُل صحیح، ژٕ چھُکھ بِلکُل صحیح وَنان، مگر ژٕ کٔمۍ چھُکھ اَتھ پوسٹَس تام واتنومُت؟ تٔمۍ سُنٛد ناو وَن تم۔ تٔمِس ہا ترٛاوٕ ہا بہٕ پوشہِ مال نٲلۍ، تٔمِس ہا ترٛاوٕ ہا بہٕ پوشہِ مال نٲلۍ، تٔمِس ہا دِمہٕ ہا بہٕ پَنٕنۍ سٲرٕے پراپرٹی۔ سر، یہِ چھُس بہٕ پنٕنۍ محنتن واتنومُت۔ وۄنۍ ییٚلہِ ژےٚ یوٗت ٹیلنٹ اوسُے، یس سر۔ یوٗت ٹیلنٹ اوسُے۔ یس سر۔ أمِس ہا اوس ترٛاوُن سرفہٕ لِفاف اکھ۔ بوزٕ، یہِ کُنا سرفہٕ لِفاف اکھ ییٚلہِ ژٕ أمِس ترٛاوَکھ، ژٕ وٕچھ یہِ کیٛاہ بَنہِ ہا۔ اوٹ آ اوٹ، اوٹ آ اوٹ، سر۔ اوٹ آ اوٹ۔ سر، مےٚ چھِ تیٚلہِ گٔمٕژ غلطی۔ مےٚ آسہِ ہا أمِس ترٛوومُت سرفہٕ لِفافَے۔ أمِس آسہِ ہا سورُے واش پاش درٛامُت، مَل وَل درٛامُت۔ مےٚ چھُ باسان، 5 مِنٹَن منٛز نہ روزِ یہِ ہسپتال، نہ روزو أسۍ۔ ژےٚ چھے پَے أمِس کۄس حالت چھِ گٔمٕژ؟ سر۔ أمِس حظ چھُ بنیومُت اوٹ صابن حظ، صابن اَتھ واشنگ مِشیٖن منٛز، یہِ حظ چھِ چھلنہٕ آمُت۔ سر، تُہۍ کٔرِو حوصلہٕ۔ تُہۍ چھِو مشہوٗر معروٗف ڈاکٹر۔ وۄنۍ ؤنِو، أمِس کیٛاہ چھُ علاج؟ أمِس چھا وٲرِث در کانٛہہ؟ أمِس اوس نیٚچوٗ وٲرِث در، تٔمِس چھُ مےٚ 6 رٮ۪تۍ تھوٚومُت ڈیٹ۔ تَس کیٛاہ چھُ ووٚنمُت؟ تَس چھُ مےٚ ووٚنمُت، 6 رٮ۪تۍ ییٖزیو، تُہۍ نیٖزیون یہِ ٹھیٖک گٔژھِتھ۔ ژٕ کر کٲم، ژٕ کر کٲم۔ یس سر۔ ژٕ کر کٲم، ژٕ وٕچھ گۄڈٕ بی پی ما گوٚو ہاے، گۄڈٕ وٕچھ بی پی ما گوٚو ہاے۔ سر، اکھ مِنٹ، اکھ مِنٹ۔ سر، تۄہہِ چھُ بی پی ٹھیٖک۔ ڈاکٹر محسن۔ یس سر۔ حوصلہٕ افزٲیی خٲطرٕ بہت بہت شُکریہ۔ Thank you, sir. مےٚ سۭتۍ۔ یس سر۔ ژٕ آس مےٚ سۭتۍ۔ یس سر۔ وۄنۍ ہاوَے بہٕ وۄنۍ کیٛاہ چھُ أمِس کَرُن۔ اچھا۔ سۭتۍ۔ چلو سر۔ گۄڈٕ اَتھ ژٕ۔ چلو سر۔ ٹھیٖک ہے سر۔ مہراز۔ چھِ کَرٕنۍ موٗمٮ۪نٛٹ۔ مہراز۔ گٔے موٗمٮ۪نٛٹ بنٛد۔ آ۔ محسن۔ ہاں؟ ژٕ وَن ژٕ مےٚ اَکھ چیٖز۔ آ۔ آ۔ یہِ پیشنٹ کٔمۍ ووٚنُے ژےٚ مِشیٖن بدلہٕ واشنگ مِشیٖن منٛز ژھٕن؟ سر، تۄہہِ چھُ پتہ کہِ مِشیٖن ٲس آلریڈی خراب۔ بہٕ گوس مجبوٗر پتہٕ واشنگ مِشیٖن ترٛاوٕنۍ۔ تۄہہِ کوٚروٕ نا دہلی فون؟ مِشیٖن کون اننٲوٕ ٹھیٖک کٔرِتھ؟ اوے، بہٕ کوٚرُس نا واشنگ مِشیٖن تہٕ کیٛاہ گوٚو؟ أسۍ گٔے مجبوٗر یہِ واشنگ مِشیٖن منٛز۔ اوے، یَتھ حظ کُس پکان؟ اوے۔ کُس پکان؟ یہِ وَتھِ۔ کر سا۔ اکھ سیکنڈ۔ اوے۔ گلوکوز کڑ نٮ۪بر۔ اوے۔ فٹافٹ۔ گلوکوز کڑ نٮ۪بر۔ اوے۔ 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 ژٕ مےٚ سونٛچ۔ اوے۔ سر، یہِ چھُ أچھ تہِ تُلان وٕنکیٚس۔ پرواے چھُنہٕ کینٛہہ۔ Formula number 164۔ Doctor, مےٚ چھُ باسان أمِس چھُ وۄنۍ خطرناک کَرُن باڈی ٹٮ۪سٹ۔ ٹھیٖک چھُ سر۔ محسن، یَس سر۔ ژٕ یوٚتنَس۔ مےٚ چھُ باسان، یہِ چھُ بَڑٕ خطرناک پیشنٹ۔ یَس سر۔ یہِ کوٚر یہِ اَسہِ ٹھیٖک۔ یہِ ما ٲس بَلاے؟ یہِ ما اوس بھوٗت سر؟ اَسہِ چھُ بہتر ژَلُن۔ سر۔ ژٕ وٕچھ مےٚ ما چھُ ہارٹ وَدان۔ سر، نارمل چھُ۔ نارمل چھا؟ سر، نارمل چھُ۔ حوصلہٕ کرنٕچ چھِ ضروٗرت۔ Thank you, thank you محسن۔ حوصلہٕ افزٲیی خٲطرٕ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ سر۔ محسن۔ سر۔ پلیز۔ اُٹھیے سر۔ Help me, please. Mohsin. Get up, get up, get up, sir. Get up, sir. سر، سر، أسۍ نیرو، أسۍ نیرو آفسہٕ پٮ۪ٹھ۔ یہِ کیٛاہ سا چھُ ییٚتنَس میلہٕ پٔٹۍ؟ یہِ لَگہِ یہِ نفر اَسہِ اَتھِ۔ أسۍ گٔے سخت پریشان۔ تۄہہِ چھُ پتہ تَفصیٖل، سُہ گوٚو ژَلنَس منٛز فرار۔